رومن 6:1۔ وۄنۍ کیٛاہ وَنہٕ بہٕ؟ کیٛاہ أسۍ روزوٕ گۄناہ کران زِ رحم تہٕ کرم میلہِ زیادٕ؟ پولُس اوس لوٗکن ہیٚچھناوان زِ گۄناہ چھُ بے شک اکھ مسلہٕ، مگر کرم چھُ گۄناہ کھۄتہٕ سٮ۪ٹھاہ بوٚڑ، تہٕ یوٚدوَے تِم خۄدایَس کُن گژھن تہٕ تِہِنٛدۍ کرم کرن لوٗکن مدد زیننس تہٕ صبرس منٛز تِہنٛدِ زندگی ہٕنٛدِ ہر گۄناہ نِش۔ تہٕ پتہٕ چھُ تِمن فِکرِ تران زِ اسہِ سۭتۍ کیٛاہ چھُ سپدان، ییٚلہِ أسۍ مسیحس چھِ پنُن آزٲدی وول بناوان۔ سُہ چھُ راز۔ تمیُک جذبٲتی پہلو چھُ اسہِ سۭتۍ آسان، ییٚلہِ أسۍ مسیحس چھِ پنُن آزٲدی دِنہٕ وول مانان۔ سُہ چھُ سٲنِس مرنس پٮ۪ٹھ جنتہٕ گژھنہٕ کھۄتہٕ ٹکٹہٕ کھۄتہٕ زیادٕ آسان۔ سُہ چھُ تمہِ کھۄتہٕ تہِ زیادٕ آسان، سٲنۍ گۄناہ چھِ معاف سپدان، ییٚلہِ أسۍ مسیح چھِ پنُن بناوان۔ اسہِ چھُ سُہ اکھ نوٚو مزاج میلان، اسہِ چھِ أنٛدری نوٚو انسان بنان۔ خۄدا چھُ سٲنِس روحس منٛز کینٛہہ ترٛاوان۔ سُہ چھُنہٕ صرف تتھ مُتعلق یوتُے اسہِ ہُشیار کران، بلکہِ اسہِ چھِ نٔوِ خواہشہِ میلان تہٕ نٔوِ زانکٲری تہِ۔ تہٕ تیٚلہِ چھُ اچانک أنٛدری سٔنٛڈرٕ سان کانٛہہ یژھان جان کٲم کرٕنۍ، مگر واریاہ لٹہِ چھِ أسۍ ناکامیاب گژھان، کیازکہِ شیطان چھُ وُنہِ تہِ سٲنِس نیٚبرِس انسان سٕنٛدۍ دٔسۍ دباو ترٛاوان۔ تس چھُ وقتُک ضروٗرت آسان، تاکہِ أسۍ چاوون أنٛدرِم انسان بھرپوٗر خۄداے سُنٛد وعدٕ تہٕ یِمن جان کتھن ہُنٛد ابیاس کرو، یِم خۄداے اسہِ کرنہٕ باپتھ چھُ ونان، تہٕ یہِ ہیٚچھُن کرو شروٗع زِ کوٗتاہ عجیٖب چھُ آسان تِم خطاب پرٛاوٕنۍ۔ تہٕ أسۍ چھِ بڑان، بڑان تہٕ بڑان۔ یوٚدوَے تُہۍ بڑان چھِو، یہِ چھُ جان۔ یوٚدوَے تُہۍ کامیاب گٔژھِو نہٕ، تۄہہِ چھُنہٕ پانس پٮ۪ٹھ شرارت کرُن۔ خوشی ہٕنٛز کتھ چھِ یہِ زِ تُہۍ چھِو بڑان۔ أسۍ چھِ واریاہ کال گُزاران پریشان روٗزِتھ، کیازکہِ اسہِ چھَنہٕ منزل میٖجمٕژ آسان، تہٕ یہِ چھُ اسہِ رُکاوان زندگی ہُنٛد لطف تُلنس منٛز۔ بایبل مُطٲبِق چھِ أسۍ لگاتار اچانک تسٕنٛز شخصیت منٛز لگاتار۔ عیسیٰ چھُ ہر وقتہٕ خۄداے سٕنٛز دٔچھنہِ طرفہٕ بیٚہان تہٕ سانہِ باپتھ چھُ مٔنٛزِم یارس کران۔ امیُک مطلب چھُ یہِ زِ أسۍ چھِ لگاتار تسُنٛد ضروٗرت آسان۔ پولسن ووٚن، مےٚ ہیٚچھ زِ بہٕ کِتھ کرٕ صبر، چاہے مےٚ آسہِ نہٕ کِہیٖنۍ تہِ یا آسٮ۪م بھرپوٗر تہِ۔ تِمو ووٚن نہٕ یہِ زِ بہٕ گوس آزاد تہٕ بہٕ چھُس ترٛپھ تہِ۔ تِمو ووٚن، مےٚ ہیٚچھ صبر کرُن، بہٕ چھُس ہیٚچھان محبتس منٛز پکُن۔ بہٕ چھُس ہیٚچھان جٲنی کرنہٕ کِس لالچس نِش نمُن۔ أسۍ سٲری چھِ ہیٚچھان تہٕ یہِ چھِ اکھ جان کتھ۔ اوے چھُ مےٚ یہِ ونُن پسند زِ بہٕ چھُس نہٕ تتٮ۪تھ ییٚتٮ۪تھ بہٕ آسُن گوٚژھُس، مگر خۄداے سٕنٛز مہربٲنی سۭتۍ چھُس بہٕ تتٮ۪تھ ییٚتٮ۪تھ گۄڈٕ اوسُس۔ بہٕ چھُس ٹھیٖک تتہِ وتہِ پٮ۪ٹھ یتھ پٮ۪ٹھ بہٕ آسُن گوٚژھُس۔ ہیللویا۔ بہٕ ونو تۄہہِ اکھ حٲرٲنی وجن کتھ۔ گلیلیا 2:20، پولسن ووٚن، وۄنۍ چھُس نہٕ بہٕ زِندٕ، مگر مسیح چھُ مےٚ اندر زِندٕ، تہٕ بہٕ یُس وۄنۍ جسمس منٛز زِندٕ چھُس، صرف تتھ یقینس سۭتۍ یُس خۄداے سٕنٛدِس نیٚچوِس پٮ۪ٹھ چھُم، ییٚمۍ مےٚ سۭتۍ محبت کوٚر تہٕ میانہِ باپتھ دیُتُن پنُن پان۔ واہ، اوکے۔ بہٕ ہٮ۪کو تۄہہِ ؤنِتھ، پولُس اوس تمہِ برٛونٛہہ 20 ؤری بدلیومُت۔ بہٕ ہٮ۪کو تۄہہِ ؤنِتھ، پولُس اوس تمہِ برٛونٛہہ 20 ؤری بدلیومُت، ییٚلہِ تِمو یہِ وعدٕ ووٚن۔ تِمن سۭتۍ اوس دمشقہ ہٕنٛزِ وتہِ پٮ۪ٹھ یہِ لۄکُٹ واقعہٕ 20 ؤری برٛونٛہہ سپدمُت، ییٚلہِ تِم وننس قٲبِل سپدے، وۄنۍ چھُس نہٕ بہٕ سُہ یُس زینان چھُ۔ تتھ جسمس ٲخٕر کار کرٛوٗسس پٮ۪ٹھ آو کھارنہٕ، تہٕ وۄنۍ چھُس بہٕ حٲضِر خۄداے سٕنٛدِس دٔسۍ استعمال کرنہٕ باپتھ۔ اسہِ باپتھ چھُنہٕ یہِ ضروٗری زِ صُبحس پرٛٮ۪تھ دۄہ بستر پٮ۪ٹھ ؤتھِتھ دِمو أسۍ خۄدایس پننٮ۪ن 20 کامٮ۪ن ہُنٛد پرچہٕ، یِم خۄدایس خۄش کرنہٕ باپتھ اسہِ کرنہِ چھِ۔ بہٕ چھُس تیُتھ جسم بنُن یژھان یُس پوٗرٕ بٔرِتھ آسہِ تُہنٛدِ سۭتۍ۔ بہٕ چھُس یژھان زِ ژٕ کر مےٚ استعمال، مےٚ دِ سُہ ذٔریعہٕ بننہٕ ییٚمہِ دٔسۍ ژٕ کٲم کرکھ۔ میانہِ دٔسۍ لاگکھ لوٗکن اتھٕ، لوٗکن سۭتۍ کرکھ میانہِ دٔسۍ کتھ، میانہِ دٔسۍ وٕچھکھ لوٗکن کُن، لوٗکن کُن اسکھ میانہِ دٔسۍ۔ أسۍ چھِ ہمیشہٕ خۄدایس کینٛہہ کرنٕچ دُعا منٛگان۔ تٔمۍ ووٚن مےٚ، ژٕ کر تِمن مدد۔ تۄہہِ بوٗزوٕ مےٚ کیٛاہ ووٚن؟ تۄہہِ چھا پَے تِمو کیٛاہ ووٚن؟ ژےٚ پَزی سۄ کٲم کرنہٕ خٲطرٕ وَنُن بنٛد کرُن، یۄس ژٕ آسکھ پانہٕ ہٮ۪ککھ کٔرِتھ، مگر کران چھکھ نہٕ یژھان۔ ہیلیلویا۔ أسۍ چھِ اکثر خۄدایس کٲنٛسہِ باپتھ کینٛہہ تیُتھ کرنٕچ دُعا کران، یۄس کرنٕچ تٔمۍ اَسہِ قٲبلیت دِژمٕژ چھِ، مگر أسۍ چھِنہٕ سۄ کران۔ اگر خۄدا اَسہِ کانٛہہ ضروٗرت چھُ ہاوان، تَمیُک مطلب چھُ یہِ آسان زِ أسۍ کرو سۄ ضروٗرت پوٗرٕ تہٕ تُلو تَمیُک لُطف۔ سُہ چھُنہٕ یژھان زِ أسۍ منٛگو دُعا زِ بیٛاکھ کانٛہہ گژھِ سُہ پوٗرٕ کرُن۔ آیت 2، رومن 6۔ أسۍ چھِ واریاہ طریٖقہٕ کران۔ زانٛہہ نہٕ۔ ییٚلہِ أسۍ گۄناہ باپتھ موٗدۍ تہٕ برٛونٛہہ کُن کیٛازِکہِ زُوو تٔتھی اندر۔ أسۍ موٗدۍ گۄناہ باپتھ، ییٚلہِ أسۍ مسیح اپنوو۔ سون جذبٲتی حصہٕ موٗد گۄناہ باپتھ۔ پننِس دِلس اندر تُہۍ چھِو نہٕ یژھان آیندٕ گۄناہ کرُن۔ تُہۍ چھِو شاید کرٛوٗسس پٮ۪ٹھ نہ کھوٚتمُت حصہٕ بنُن یژھان۔ تُہُنٛد شریٖر چھُ شاید گۄناہ کرُن یژھان، مگر تُہُنٛد اصلی انسٲنیت، تُہُنٛد نوٚو روٗپ، تۄہہِ یۄس نٔو قۄدرت چھو میٖجمٕژ تہٕ نوٚو طریٖقہٕ چھِو سپدمٕتۍ، گۄناہ چھُنہٕ یژھان کرُن۔ اوے چھِو نہٕ تُہۍ ہٮ۪کان کٔرِتھ مُشکِل محسوٗس کرنہٕ ورٲے۔ تُہۍ ہیٚکِو گۄناہ کٔرِتھ تہٕ ٹھیٖک روٗزِتھ، ییٚلہِ تُہُنٛد نوٚو جنم چھُ آسان سپُدمُت، مگر تۄہہِ چھُو نہٕ سُہ کرنہٕ ورٲے مُشکِل باسان چھُو تۄہہِ سُہ سٮ۪ٹھاہ کرُن، ییٚلہِ تُہُنٛد نوٚو جنم چھُ سپُدمُت آسان، بشرطے تُہۍ ٲسِو نہٕ واریاہ سنگ دِل انسان۔ تہٕ سُہ چھُ آسان واریاہ جذبٲتی پاک روحس باپتھ، یہِ تہِ چھُ سُہ مُمکِن مگر خطرناک چھُ۔ کیٛاہ ژےٚ چھے نا پَے، یِمو تہِ مسیحس سُنٛد بپتسمہ چھُ نیوٗمُت تہٕ تِہِنٛدۍ مرنُک بپتسمہ چھُکھ نیوٗمُت؟ ییٚلہِ تُہۍ پٲنِس منٛز بۄن چھِو وسان، سُہ چھُ ذٔریعہٕ آسان نوِ زنمُک۔ سُہ چھُ جذبٲتی طورس پٮ۪ٹھ گۄڈَے تَمہِ گرِ سپدان، ییٚلہِ تُہۍ مسیحس چھِو اپناوان۔ وۄنۍ چھُ یہِ صرف نیٚبرِم نِشان۔ پٲنیُک چھُ بپتسمہ اکھ نیٚبرِم نِشان۔ یہِ چھُ ونُن خاص کٔرِتھ دُشمن بدروحن زِ بہٕ موٗدُس گۄناہ باپتھ تہٕ بہٕ چھُس خۄدایس باپتھ زِندٕ تہٕ بہٕ چھُس پوٗرٕ نوٚو اِنسان، ییٚمِس سۭتۍ وۄنۍ ژےٚ کٲم چھے۔ بہٕ چھُس نہٕ وۄنۍ گۄڈٕنیُک ہیوٗ۔ تہٕ تٔمۍ ووٚن، مرنُک بپتسمہ پرٛاونہٕ باپتھ آیہِ أسۍ تٔمِس سۭتۍ دفناونہٕ، تاکہِ یِتھ مسیحا خۄدایس سۭتۍ کرمہٕ دٔسۍ آیہِ موٗدمٕتٮ۪ن زِندٕ کرنہٕ، تِتھے کٔنۍ انزٲنۍ کِنۍ پکو أسۍ نوِ زندگی ہٕنٛز چال۔ تاکہِ أسۍ تہِ زُوو نٔو زندگی حسابہٕ عادتن تہٕ ورتاو تہِ کرو تیُتھُے۔ کانٛہہ حٲرٲنی چھَنہٕ زِ پولسن ووٚن غلطیو دٔسۍ، جٲنی کٔرِتھ یِنہٕ تھٔکِو، بہٕ تہِ کرٕ یی صحیح چھُ۔ بہٕ ہٮ۪کہٕ تۄہہِ کینٛہہ ؤنِتھ، مےٚ کُن وٕچھِو، بہٕ وَنو تۄہہِ کینٛہہ اہم کتھ۔ تۄہہِ پزِ سُہ کران روزُن، یہِ صحیح چھُ۔ کینٛہہ وقتہٕ پتہٕ نیرِ صحیح نتیٖجہٕ۔ بہٕ چھَس تسلا یژھان کرُن زِ سٲنۍ ناظریٖن چھِ یہِ سمجھان کہِ صحیح پزِ اَسہِ کرُن۔ تۄہہِ پزِ تی کران روزُن، یہِ صحیح چھُ۔ کینٛہہ وقتہٕ پتہٕ نیرِ تمیُک صحیح نتیٖجہٕ۔ صحیح نتیٖجہٕ نیرِ تمیُک۔ ییٚلہِ تُہۍ بیول چھِو وَوان تہٕ کینٛہہ وقت چھُ لگان تہٕ پتہٕ چھُ میلان تۄہہِ فصل۔ آیت 5۔ یوٚدوَے أسۍ تسٕنٛزِ موت یِنس منٛز تٔمِس سۭتۍ روٗدۍ، شرطیہ تسٕنٛدِ زِندٕ گژھنس منٛز تہِ آسو تس سۭتۍ، کیازکہِ أسۍ چھِ زانان سون پرون انسان کھورُکھ تس سۭتۍ کرٛوٗسس پٮ۪ٹھ، تاکہِ سون جسم یُس گُناہُک بنڈار چھُ، سُہ ہیٚکہِ جٲنی ہُنٛد بنڈار بٔنِتھ۔ یہِ چھُ اتھ تام زِ أسۍ کس دِمو سُہ استعمال کرنہٕ، تاکہِ گۄناہن ہُنٛد جسم مۄکلہِ تہٕ أسۍ روزو نہٕ گۄناہن تابع۔ بہٕ چھَس تسلا کرُن یژھان زِ تُہۍ سمجھِو یہِ، کیازکہِ یہِ بوٗزِتھ ہیٚکِو تُہۍ سوٗنٛچِتھ، خاص کٔرِتھ تیٚلہِ، ییٚلہِ زن تُہۍ یِمو کتھو نِش انجان چھِو۔ یہِ زن مےٚ ووٚن، ییٚلہِ ؤری واد برٛونٛہہ مےٚ یہِ پرُن کوٚر شروٗع، مےٚ پیوٚو بڑٕ دٮ۪ماغ لگاوُن۔ مگر اگر تُہۍ پٔزۍ پٲٹھۍ یہِ سمجھِو نہٕ، یہِ ییٚمہِ وقتہٕ کِژھ قۄدرت چھِ تۄہہِ تہٕ خۄدایَن کیٛاہ چھُ تۄہہِ باپتھ کوٚرمُت، کیٛاہ کرِ خۄدا تُہنٛدِ باپتھ تہٕ کیٛاہ چھُ تٔمۍ تُہنٛدِ خٲطرٕ تھوٚومُت، نہ ہیٚکِو تِژھ زندگی زُوِتھ، تِژھ زندگی زُوِتھ یِژھ خۄدایَن تۄہہِ باپتھ چھِ تھٲومٕژ۔ تُہۍ ہیٚکِو اصلی مسیحس دٔسۍ سورُے کینٛہہ کٔرِتھ، یُس تۄہہِ طاقت چھُ دِوان، یُس تۄہہِ منٛز عظیٖم چھُ تَمہِ کھۄتہٕ یُس دُنیاہَس منٛز روزان چھُ۔ سُہ چھُ سٲرسٕے دُنیاہَس منٛز عظیٖم۔ تُہۍ چھِو پٔزۍ پٲٹھۍ اکھ عظیٖم اِنسان۔ تُہۍ چھِو پٔزۍ پٲٹھۍ حٲرٲنی واجیٚنۍ قۄدرت۔ تۄہہِ نِش چھُ پٔزۍ پٲٹھۍ، پٔزۍ پٲٹھۍ اکھ اصل دِل، کیازکہِ خۄدایَن چھُ تۄہہِ دیُتمُت پنُن دِل۔ تہٕ تِمو چھُ پنُن روح تۄہہِ منٛز ترٛوومُت۔ سوٚن، سٮ۪ٹھاہ سوٚن، سٮ۪ٹھاہ سوٚن۔ تہٕ ساروی کھۄتہٕ اصل کتھ چھِ یہِ زِ تِمو تُلۍ سٲنۍ سٲری گۄناہ تہٕ اَسہِ دِتُکھ پنُن مذہب۔ تُہۍ چھِو مذہبی خۄدایَس سۭتۍ مسیح سٕنٛدِ خوٗنہٕ دٔسۍ، تہٕ تُہُنٛد روحس منٛز موٗجوٗد جٲنی تہٕ ناکارگی، ناکارگی چھِ تُہنٛدِس زوٗنس منٛز، تُہُنٛد جسم دٔسۍ چھِ ناکارگی بوزنہٕ یِوان، مگر تُہنٛدِس روحس منٛز چھُ مذہب۔ تُہۍ چھِو بٔرِتھ خۄداے سٕنٛدِ مذہب سۭتۍ، صحیح خواہشو سۭتۍ، تہٕ صحیح چھِو کرُن یژھان۔ خۄداے ونہِ ہے نہٕ زانٛہہ تہِ اَسہِ نٮ۪بر دُنیاہس منٛز صحیح کرنہٕ باپتھ، یوٚدوَے تِمو اَسہِ صحیح کرنُک سازو سامان آسہِ ہے نہٕ دیُتمُت۔ تہٕ تہٕ پتہٕ چھُ تیُتھ آسان تۄہہِ نِش سُہ یُس آسان یہِ ضروٗری چھُ۔ تۄہہِ نِش چھُ سازو سامان، مگر شیطان چھُنہٕ یژھان زِ تُہۍ زٲنِو یہِ، سُہ تۄہہِ یہِ سونٛچناوان چھُ زِ تُہۍ کۭتیاہ خراب چھِو۔ کُنہِ کارٕکۍ چھِو نہٕ، تۄہہِ چھُو نہٕ یہِ تگان، ہُہ تگان۔ تہٕ تُہۍ چھِو نہٕ کامیاب سپدان۔ میون مٲنِو تہٕ شیطانس دِیِو برونٛہہ پٔکِتھ جواب تہٕ تس ؤنِو، بہٕ چھُس مسیحس منٛز نوٚو قۄدرت۔ بہٕ چھُس أکِس فتح یاب سٕنٛدِ کھۄتہٕ زیادٕ۔ میٲنۍ گۄناہ سپدے معاف۔ بہٕ چھُس خۄدایہِ سٕنٛدِس مذہبس سۭتۍ بٔرِتھ، چاہے تۄہہِ چھُو اتھ پٮ۪ٹھ ظۄن دیُن زِ تُہۍ کم چھِو مسیحس منٛز۔ امیُک مطلب گوٚو نہٕ یہِ زِ أسۍ چھِنہٕ پننٮ۪ن غلطین ہٕنٛدۍ ذمہٕ دار، مگر یہِ تہِ چھُنہٕ زِ أسۍ سونٛچو تتھ مُتعلق پرٛٮ۪تھ وقتہٕ کینٛہہ نہٕ کٔرِتھ زِ أسۍ کیٛاہ چھِنہٕ کران، أسۍ کیٛاہ چھِنہٕ کران۔ آیت 10۔ بہٕ چھَس ییٚتہِ کینٛہہ حصہٕ ترٛاوُن یژھان، کیٛازِکہِ یُس موٗد گۄناہ باپتھ موٗد اَکہِ ساتہٕ، مگر یُس زِندٕ چھُ تہٕ خۄدایَس سۭتۍ باپتھ چھُ زِندٕ۔ یِتھ کٔنۍ سمجھِو تُہۍ تہِ پنُن پان گۄناہ باپتھ موٗدمُت۔ أسۍ چھِ گۄناہو باپتھ پوٗرٕ پٲٹھۍ موٗدمٕتۍ، پوٗرٕ پٲٹھۍ موٗدمٕتۍ۔ وُہ، یہِ چھُنہٕ جان۔ یہِ سمجھِو اکھ سونٛچنُک طریٖقہٕ۔ توے چھُ تِہُنٛد ونُن یہِ زِ یہِ چھُ اہم زِ تُہۍ کِتھ چھِو پانس مُتعلق سونٛچان۔ یہِ مہٕ سوٗنٛچِو، بہٕ ہٮ۪کہٕ نہٕ اَمہِ لالچُک جواب دِتھ۔ خۄدایا، میٛٲنۍ دُعا چھِ، بہٕ گژھٕ نہٕ تَتھ آزمٲیشہِ منٛز پیوٚن۔ ہے خۄداے، نہ سُہ نہٕ تَمہِ علاوٕ کینٛہہ تہِ۔ خۄدایا، مہربٲنی کَتھ یہِ کر دوٗر۔ خۄدایا، میٛٲنِس ہمسایَس منٛز روزن وول سُہ کرٛوٗٹھ اِنسان کرُن دوٗر۔ بہٕ چھُس نہٕ وۄنۍ بیٚیہِ برداشت ہٮ۪کان کٔرِتھ۔ خۄدایا، وۄنۍ چھُنہٕ مےٚ برداشت گژھان دفتر گژھُن تہٕ تَتہِ کُنُے مسیحی آسُن۔ مےٚ ٲس ژےٚ دُعا کٔرمٕژ زِ مےٚ کر استعمال۔ آ، اُف، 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 اُف۔ یوٚدوَے تُہۍ پننِس دفترس منٛز کُنی مسیحی چھِو یا پننِس گرس منٛز کُنی مسیحی چھِو، جان گٔیو تُہۍ سوٗنٛچِو 25مہِ لٹہِ تہٕ أکِس ؤرِیَس کٔرِو بیٚیہِ عبادت اَمہِ برٛونٛہہ زِ تُہۍ کٔرِو سارنٕے ترٛٲوِتھ کُن گژھنُک فٲصلہٕ۔ یِتھ اصل ورتاو باپتھ شُکریہ۔ تۄہہِ چھو پَے، أسۍ کیٛازِ چھِنہٕ واپس جواب دِوان؟ کیٛازِکہِ أسۍ چھِ یہِ سونٛچان، وٕچھِو، مےٚ چھُ یہِ کرنہٕ باپتھ بڑٕ مُشکِل یِوان۔ پنُن پان سوٗنٛچِو گۄناہ باپتھ موٗدمُت تہٕ مذہب باپتھ زِندٕ۔ تُہۍ کیٛاہ چھِو پانس مُتعلق سونٛچان؟ یُس چھُ، ییٚلہِ بہٕ چاکلیٹ وول بسکٹ چھُس کھٮ۪وان، مےٚ چھَنہٕ اَکہِ سۭتۍ یَڈ یِوان۔ مےٚ ووٚن پٔزۍ پٲٹھۍ واریاہ لوٗکو یہِ، مےٚ باپتھ چھُنہٕ اکھ بسکٹ کٲفی۔ بہانہٕ بناوٕنۍ کٔرِو بنٛد۔ تُہۍ ہیٚکِو اکھ بسکٹ کھٮ۪تھ، تُہۍ ہیٚکِو زٕ بسکٹ تہِ کھٮ۪تھ۔ تُہۍ ہیٚکِو کھٮ۪تھ، مگر کھٮ۪نہٕ ورٲے تہِ ہیٚکِو روٗزِتھ۔ تُہُنٛد چھُ نوٚو جنم سپدیومُت۔ تُہۍ چھِو پاک روح سۭتۍ بٔرِتھ۔ تۄہہِ چھُنہٕ غلام بٔنِتھ روزُن بسکٹ کہِ اَکہِ ٹُکڑٕ باپتھ یا اَکہِ سموسہٕ یا بیرچہِ بوتلہِ کِنۍ یا کُنہِ تہِ نشہٕ کہِ چیٖزٕ خٲطرٕ۔ تۄہہِ چھُو صرف یہِ زاننٕچ ضروٗرت زِ تُہۍ کم چھِو مسیحس منٛز۔ شیطانس چھُ یہِ ونُن زِ تُہۍ چھِو زانان زِ تُہۍ کم چھِو مسیحس منٛز۔ چرچس منٛز بیٚین لوٗکن سۭتۍ جذبٲتی جنگٕکۍ بٲتھ گٮ۪وٕنۍ چھِ اکھ الگ کتھ، مگر تۄہہِ پیٚیہِ ہیٚچھُن تُہۍ کم چھِو ییٚلہِ تُہۍ گرس منٛز کُنی زٔنۍ چھِو آسان۔ آمیٖن۔ مگر بہٕ ہٮ۪کہٕ یہِ کٔرِتھ، بِلکُل ہٮ۪کہٕ یہِ کٔرِتھ، ہٮ۪کہٕ نہٕ یہِ کٔرِتھ۔ پنُن پان سمجھو گۄناہ باپتھ موٗدمُت تہٕ خۄدایس باپتھ زِندٕ، خۄداے سٕنٛدِ باپتھ زِندٕ۔ آیت 12، اوے گژھن نہٕ گۄناہ چٲنِس یتھ فٲنی جسمس منٛز راج کرُن۔ کیٛاہ تُہۍ چھِوا آیت 13 باپتھ تیار؟ آ، میانہِ خۄداے۔ ادھیاے 6 تہٕ آیت 13۔ تہٕ نہ دِیِو پننٮ۪ن انگن ناکارٕ ہتھیار بننہٕ تہٕ گۄناہن کٔرِو مہٕ سُپرد۔ پننِس پانس سمجھِو موٗدمٕتیو منٛز زِندٕ گٲمتیو ہیوٗ تہٕ کٔرِو پنٕنۍ انگ سُپرد خۄدایس مذہبی ہتھیار بننہٕ باپتھ۔ مہ کٔرِو پنُن پان گۄناہن حوالہٕ، دِیِو خۄدایس یِم ہتھیار بننہٕ باپتھ پنٕنۍ انگ تہٕ کٔرِو خۄداے سٕنٛز عبادت۔ رومن 6 تہٕ آیت 16 مُطٲبِق، کیٛاہ تۄہہِ چھَو نا پَے زِ ییٚمۍ سُنٛد حُکُم ماننہٕ باپتھ تُہۍ پنُن پان غُلام چھِو بناوان، تٔمِس نِش چھِو، ؤنِو، کۭتیاہن چھُ کُنہِ طریٖقٕکۍ لَتھ غُلام بننُک تجرُبہٕ سپُدمُت؟ ؤنِو، ؤنِو۔ کیٛازِکہِ تُہۍ نَمیوٕ تَس برٛونٛہہ کنہِ اَکہِ نہٕ واریاہے لٹہِ، تہٕ پتہٕ چھِ لٔج سۄ لَتھ تۄہہِ پٮ۪ٹھ حُکُم چلاونہِ۔ مگر خۄدا چھُنہٕ یژھان کانٛہہ نیٚبرِم چیٖز گژھِ حُکُم چلاوُن۔ سُہ چھُ یژھان شروٗعات، وَتہٕ ہاوُن، سمجھدٲری، گژھِ أنٛدری پرٛاونہٕ یِنۍ۔ بے شک شیطان ترٛاوِ دباو، سُہ کرِ أسۍ ستاونٕچ کوٗشش تہِ۔ خۄداے سٕنٛز خٲصیت چھِ یہِ زِ سُہ چھُ مشورٕ دِوان، سکوٗن دِوان، تہٕ اَسہِ چھُ وَتھ تہِ ہاوان حوصلہٕ دِتھ۔ واریاہ لَٹہِ یوٚدوَے أسۍ خۄدایَس مُتعلق جذبٲتی چھِنہٕ آسان، تہٕ أسۍ چھَنہٕ فِکری تَران تَسٕنٛز ؤنۍمٕژ لۄکٕٹ کَتھ۔ ژٕ کیٛازِ چھُکھ نہٕ تِمَن تَتھ سۭتۍ دۄیہِ خٲر دِوان؟ ژٕ کیٛازِ چھُکھ نہٕ مشورٕ دِوان؟ تھاوکھٕ خیال کُنی ماجہِ ہٕنٛدٮ۪ن شُرٮ۪ن ہُنٛد ییٚمہِ ہفتہٕ أکِس رٲژ، تاکہِ تٔمِس میلہِ أکِس رٲژ سکوٗن؟ ژٕ کیٛازِ چھُکھ نہٕ تس ضعیف زورِ بتہٕ کھیاوناوان چرچہِ پتہٕ، پننٮ۪ن سارنٕے دوستن سۭتۍ گژھنہٕ بجایہِ، یہِ ژٕ ہمیشہِ چھُکھ کران؟ یہِ چھُ اصلی اکھ لۄکُٹ مشورٕ، اکھ لۄکُٹ لالچ۔ مےٚ چھُ ژےٚ سۭتۍ اصل کرنُک لالچ سپدان۔ اکھ کتھ ونو، مےٚ چھُ بڑٕ لالچ سپدان عیسیٰ سٕنٛدۍ پٲٹھۍ ورتاو کرنُک۔ مگر پتہٕ چھِ أسۍ سونٛچان، تتھ کوٗتاہ خرچہٕ لگہِ، یا سُہ کوٗتاہ اہم آسہِ سانہِ باپتھ۔ میون مطلب چھُ، أسۍ چھِ سٮ۪ٹھاہ جلد أچھ ٹِٹر والہٕ پٲٹھۍ امیُک حساب لگاوان، تہٕ أسۍ چھِ تِمن سارنٕے جان چیٖزن نِش محروٗم گژھان، یِم خۄدا اَسہِ باپتھ یژھان چھُ۔ تُہۍ کٔمِس چھِو نمان؟ کیٛاہ تُہۍ چھِو جسمس برونٛہہ کنہِ نمان یا روحس برونٛہہ کنہِ چھِو نمان؟ تُہۍ چھِو تمہِ چیٖزس غلام بنان۔ یِہوٚے وجہ چھُ پریرِت چھُ پانس ونان، "بہٕ چھُس خۄدا عیسیٰ مسیح سُنٛد غلام۔" سُہ روٗد تسُنٛد حُکم مانان، توٚتام روٗد مانان، یوٚتام تٔمۍ خۄدایس نِش بننس اعتراض روٗد نہٕ۔ سُہ اوس بنُن یژھان تسُنٛد غلام۔ سُہ اوس تہِ سورُے یژھان کرُن، یہِ کرنہٕ باپتھ اوس تٔمۍ ووٚنمُت، "بہٕ چھَس تمی کھۄتہٕ۔" سُہ اوس یژھان تی کرُن، یہِ تٔمۍ تٔمِس اوس ووٚنمُت۔ بہٕ چھَس تَمہِ کھۄتہٕ زیادٕ اَصٕل پرٛچار کران، یُتھ تُہۍ ہاوان چھِو۔ ؤلِو رومن 7:15 وٕچھو۔ تہٕ بہٕ یہِ کران چھُس، بہٕ چھُس نہٕ تہِ زانان۔ کیٛازِکہِ یہِ بہٕ یژھان چھُس، تہِ چھُس نہٕ کران، مگر یَتھ سۭتۍ مےٚ نفرت ٲس، تہِ چھُس کران۔ خبر کیٛازِ چھُس یہِ کران؟ یُتھ تجرُبہٕ چھُ سپُدمُت۔ تہٕ یوٚدوَے یہِ بہٕ چھُس نہٕ یژھان، تہِ چھُس کران۔ بہٕ چھُس مانان، معاشرٕ چھُ جان تہٕ بہٕ چھُس تَمیُک ساتھ دِوان۔ اَمیُک مطلب چھُ، پولُس اوس زانان، تسُنٛد اوس نوٚو جنم سپُدمُت۔ تہٕ أسۍ چھِ زانان، تِہُنٛد اوس اکھ نوٚو مِزاز۔ تہٕ تِم ٲسۍ وَنان، یوٚدوَے بہٕ پننِس پانَس پٮ۪ٹھ قوبوٗ تھاونہٕ مِزازٕ حساب ہٮ۪کہٕ نہٕ روٗزِتھ، تیٚلہِ چھُ اَمیُک مطلب، مےٚ چھُ وُنہِ تہِ پرٛانہِ معاشرٕچ ضروٗرت پانَس پٮ۪ٹھ قوبوٗ تھاونہٕ باپتھ۔ تِم ٲسۍ زانان، یہِ چھُنہٕ صحیح۔ آیت 17، تہٕ یِژھ حالتہِ منٛز چھُس نہٕ بہٕ تسُنٛد کرن وول، سُہ چھُ گۄناہ یُس مےٚ منٛز بٔسِتھ چھُ۔ وۄنۍ پیوٚو مےٚ ؤری وادن یہِ پرُن تہٕ پتہٕ آو مےٚ یہِ سمجھ زِ پولُس، یوٚدوَے ژےٚ یہِ کوٚرمُت چھُتھ نہٕ، مگر ژٕ چھُکھ ونان، بہٕ چھُس نہٕ سُہ، ییٚمۍ یہِ کوٚر، تہٕ تیٚلہِ کٔمۍ کوٚر؟ بہٕ ٲسٕس نہٕ یہِ جسمس تہٕ روحس فرق زانان۔ بہٕ چھَس تۄہہِ دوبارٕ ونان، یوٚدوَے تُہۍ مسیحی چھِو، ییٚتہِ موٗجوٗد چھِو تہٕ وٕچھان چھِو، ٹی وی دٔسۍ چھِو وٕچھان، تُہۍ چھِو مسیحی تہٕ تۄہہِ چھِو یہِ کتھ فِکری تران، تۄہہِ چھُو فِکری تارُن زِ فرق چھُ آسان جسم، زُوس تہٕ روحس منٛز۔ تۄہہِ پزِ یہِ فِکری تارُن زِ خۄدا چھُ تُہنٛدِس روحس منٛز روزان تہٕ تٔمۍ چھنو تۄہہِ نٔو زندگی دِژمٕژ تہٕ نوٚو سازو سامان دیُتمُت، یِہٕنٛز تۄہہِ ضروٗرت پیٚیہِ اکھ شاندار فتح یاب خۄدایس سُپرد زندگی زُونہٕ باپتھ۔ مگر تۄہہِ خلاف پیٚیہِ نیٚبرٕ دباو، نیٚبرٕ کِنۍ پیٚیہِ دباو۔ شیطان کرِ تُہنٛز مخالفت تُہنٛدِ جسمہٕ دٔسۍ۔ تۄہہِ پیٚیہِ اکھ فٲصلہٕ کرُن زِ تُہۍ کتھ دباوس برونٛہہ کنہِ نٔمِو۔ تۄہہِ چھُ فٲصلہٕ کرُن تُہۍ کس برونٛہہ کنہِ نٔمِو، کیازِ کہِ أسۍ یس برونٛہہ کنہِ لگاتار نمو، أسۍ چھِ تسُنٛد غلام بنان۔ خۄدایس سُپرد کرُن چھُنہٕ ہمیشہِ آسان آسان۔ خۄدایس سُپرد کرُن چھُنہٕ ہمیشہِ آسان آسان، مگر ٲخٕر کار چھُ سُہ کرُن صحیح آسان۔ اوے ییٚمہِ وقتہٕ یہِ تہِ خۄداے تۄہہِ کرنہٕ باپتھ ونہِ، بہٕ چھَس یژھان تُہۍ ترٲیِو تس خلاف دباو، یس خلاف تراونٕچ ضروٗرت چھِ، تہٕ ہٲیِو کٔرِتھ۔ خۄداے ونہِ نہٕ زانٛہہ تہِ تۄہہِ تہِ کرنہٕ باپتھ، یہِ نہٕ تُہۍ ہیٚکِو کٔرِتھ۔ تُہۍ شاید یژھِو نہٕ تہِ کرُن، مگر ہیٚکِو کٔرِتھ۔ جِنجر آسہِ مےٚ سۭتۍ ییٚتہِ، ییٚلہِ بہٕ یِمن سوالن مُتعلق تۄہہِ جواب دِمو۔ یہِ لالچ نِش کِتھٕ بٔچِو تُہۍ؟ شُکریہ جایس۔ اوے تتٮ۪تھ روس منٛز یہِ ژٕ اسہِ ہیٚچھناوان ٲسٕکھ، تہٕ یہِ چھِ اکھ حقیٖقت زِ أسۍ لگاتار ییٚمِس برٛونٛہہ کنہِ نمان چھِ، کتھ چھِ مانان، چاہے سۄ صحیح کٲم آسہِ یا غلط کٲم آسہِ، أسۍ چھِ پٔزۍ پٲٹھۍ تمیُک غلام بنان۔ أسۍ چھِ جٲنی کرنس منٛز یا ماہر گژھان یا ناکارگی منٛز مٲہِر بنان۔ اوے چھِ یِمو منٛز واریاہ سوال تتھ مُتعلق یِمو واریاہ لٹہِ اسہِ مُشکِل چھِ باسان۔ مےٚ چھِ یِم سوال پسند، کیازِ کہِ أسۍ چھِ سارنٕے سُہ تجرُبہٕ سپدان۔ یہِ سوال چھُ نیو جرسی پٮ۪ٹھٕ تہٕ تسُنٛد ونُن چھُ زِ مےٚ چھُ یہِ نامُمکِن باسان تِمن لوٗکن محبت تھاوُن یِم تتھ لایق چھِنہٕ آسان، یِتھ کٔنۍ زن مےٚ سۭتۍ بدتمیزی یا مےٚ چھُنہٕ کانٛہہ عزت کران۔ اوے چھُ مےٚ لالٕچ سپدان زِ بہٕ ہاوٕ تِمن زِ تِم ٲسۍ غلط تہٕ تِمن کیٛاہ پزِ کرُن زِ تِم بنن جان تہٕ محبت دٔسۍ پکن۔ تس کیُتھ دِمو جواب أسۍ؟ وُچھ، گۄڈٕنِچ کتھ یۄس بہٕ ہمیشہِ سونٛچٕنۍ چھَس پسنٛد کران، ییٚلہِ مےٚ کٲنٛسہِ بیٚیہِ سٕنٛدٮ۪ن غلطین سۭتۍ کٲم چھِ آسان تہٕ أسۍ سارنٕے چھُ پسنٛد آسان زِ بقایا سارنٕے لوٗکن ونو زِ تِمن منٛز کیٛاہ غلطی چھِ۔ أسۍ چھِ یہِ وننُک بڑٕ لالٕچ یِوان، "ژےٚ پزی نہٕ یہِ کرُن، ژےٚ پزی نہٕ ہُہ کرُن، ژےٚ پزی نہٕ یُتھ کرُن۔" مےٚ چھُ اکھ رومنز 2:1 یاد یِوان، ییٚمہِ مُطٲبِق، ییٚمہِ باپتھ ژٕ دوٚیمٮ۪ن خطا چھُکھ کھاران، پانہٕ چھُکھ سۄے کٲم کران۔ یہِ چھُنہ عجیٖب، جِنجر؟ ییٚمہِ باپتھ دوٚیمِس خطا چھِ کھاران، پانے چھِ سُہ کران أسۍ۔ آ، یہِ کیٛازِ چھُ؟ کیٛازِ کہِ أسۍ نِش چھُ ہمیشہِ پانس باپتھ بہانہٕ آسان، مگر دوٚیمٮ۪ن باپتھ چھُنہٕ کانٛہہ بہانہٕ آسان۔ اوے چھُ مےٚ ساروی گۄڈٕ یہِ فِکرِ تارُن پسنٛد زِ چاہے مےٚ پیٚیہِ کینٛہہ ناگوار بوگُن کٲنٛسہِ بیٚیہِ سٕنٛدِ طریٖقو کِنۍ، مگر میانہِ زندگی منٛز اوس واریاہن موقعن پٮ۪ٹھ میانیو طریٖقو کِنۍ کٲنٛسہِ غلط بوگُن پیومُت۔ یوٚدوَے أسۍ یہِ سمجھو زِ أسۍ کۭتیاہ کمزور چھِ تہٕ خۄدایس کۭژاہ لٹہِ چھُ اَسہِ معاف پٮ۪وان کرُن۔ مےٚ چھُ پٔزۍ پٲٹھۍ خۄداے سٕنٛدِس رحمس مُتعلق سونٛچُن خۄش کران تہٕ یہِ زِ خۄداے کوٗتاہ رحم چھُ کران اَسہِ پٮ۪ٹھ سانہِ زندگی ہٕنٛدِس ہر دۄہس پٮ۪ٹھ۔ زون دِیِو، یوٚدوَے اَسہِ منٛز کانٛہہ پوٗرٕ آسہِ ہے، تیٚلہِ آسہِ ہے نہٕ اَسہِ عیسیٰ سُنٛد ضروٗرت۔ مےٚ میوٗل پننٮ۪ن رِشتن منٛز پٔزۍ پٲٹھۍ مدد، ییٚلہِ مےٚ یہِ فِکری تور۔ مےٚ آسہِ ہے نہٕ زانٛہہ کانٛہہ دوست پوٗرٕ۔ مےٚ میلہِ ہے نہٕ زانٛہہ کانٛہہ پوٗرٕ نوکری۔ کانٛہہ چرچ چھُنہٕ پوٗرٕ، لوٗکھ تہِ چھِنہٕ پوٗرٕ آسان۔ أسۍ چھِ غلطی کران۔ بایبلس منٛز چھُ عبرانیَن 4 منٛز یہِ لیٖکھِتھ، سون چھُ اکھ عظیٖم دوست یُس سانٮ۪ن کمزوٗرین چھُ سمجھان، کیٛازِ کہِ سُہ تہِ آو پرکھاونہٕ ہر موڑس پٮ۪ٹھ سانہِ پٲٹھۍ، توتہِ روٗد سُہ گۄناہو روٚستُے۔ تہٕ بہٕ چھُس احسان مند، عیسیٰ چھُ اَسہِ سمجھان۔ کاش أسۍ سمجھو اکھ أکِس ہنا زیادٕ، بجایہِ اَمہِ یکدم فٲصلہٕ بوزناونہٕ۔ مگر بہٕ چھَس نہٕ مانان کانٛہہ تہِ، میون مطلب چھُ، ییٚلہِ کانٛہہ کھوٗلِتھ تۄہہِ سۭتۍ بدتمیٖزی چھُ کران، أسۍ چھِ ساروی گۄڈٕ خٲہِش سپدان تس ہاوو تسٕنٛز اوقات، مگر اَسہِ پَزِ قوبوٗ تھاوُن تِمن جذباتن پٮ۪ٹھ۔ آ، یہِ چھُ اخلاق۔ بِلکُل، تتھ چھُ وق لگان۔ آ، مےٚ اوس حالے یہِ بوٗزمُت، مےٚ چھُ یاد کٔمۍ ووٚن مےٚ زِ أسۍ چھِ دوٚیمٮ۪ن تِہنٛدیو کامیو سۭتۍ تولان، مگر پانس چھِ ارادو سۭتۍ تولان۔ مگر میون اوس نہٕ یہِ مطلب، اتھ نتیٖجس پٮ۪ٹھ واتنُک اوس نہٕ مطلب۔ اسہِ چھِنہٕ تِہنٛدۍ ارادٕ پاے۔ یا کُنہِ دۄہ چھُ اسہِ کانٛہہ جسمٲنی تکلیف آسان، اوے چھِ أسۍ وۄتلان تہٕ اسہِ چھَنہٕ تتھ مُتعلق پاے آسان، اوے چھَنہٕ اسہِ پٔزۍ پٲٹھۍ پاے آسان زِ بیٚیِس کٲنٛسہِ پٮ۪ٹھ کیٛاہ چھُ گُزران یا تِمن کیٛاہ مسلہٕ چھِ۔ اسہِ چھُ زندگی منٛز یہِ سبق ہیٚچھُن پٮ۪وان زِ یِمن لوٗکن سۭتۍ أسۍ بازرس منٛز یا دُکانس پٮ۪ٹھ ورتاو چھُ پٮ۪وان کرُن، واریاہ لٹہِ چھِ تِم وۄتلان آسان یا بدتمیٖز آسان زِ أسۍ چھِ سونٛچان کمال چھُ، بہٕ چھُس ییٚمہِ پنُن پونٛسہٕ خرچنہٕ آمُت تہٕ ژٕ تہٕ بقایا لوٗکھ چھِ یہِ ہاوان زِ تُہۍ چھِو پونٛسہٕ رٔٹِتھ احسان کران، مگر أسۍ چھَنہٕ پَے آسان تِمن پٮ۪ٹھ کیٛاہ چھُ گُزران آسان۔ مُمکِن چھُ سۄ کانٛہہ زنانہٕ ییٚمۍ سُنٛد خانٛدار گرٕ ترٛٲوِتھ چھُ آسان درٛامُت، تٔمِس کُنی زٔنۍ ترٛٲومٕتِس یا تَس آسہِ پننِس ڈاکٹرس نِش خراب رپورٹ میوٗلمُت۔ اَسہِ چھَنہٕ پَے آسان لوٗکن پٮ۪ٹھ کیٛاہ چھُ گُزران آسان۔ بہٕ چھَس نہٕ مانان زِ تۄہہِ چھُو روبوٗد روٗزِتھ سارنٕے پانس سۭتۍ خراب ورتاو دیُن کرنہٕ۔ بہٕ چھَس یہِ مانان، اکھ موقعہٕ چھُ آسان تِہنٛدِ جٲنی باپتھ۔ بہٕ ہٮ۪کہٕ چانہِ کھۄتہٕ بدتر ٲسِتھ۔ اچھا، وۄنۍ چھُ بیٚیہِ اکھ سوال، یُس میانہِ خیال بڑٕ اصل چھُ تہٕ اکھ وعدٕ چھُ، یُس امیُک بڑٕ جان جواب چھُ۔ یہِ چھُ کیلی لنڈن پٮ۪ٹھ تہٕ سۄ چھِ پرژھان، بہٕ چھَس پننہِ امتحان تہٕ لالچن مُتعلق عبادت کران۔ مےٚ چھُ خۄدایس پننہِ دِلٕچ خٲہِش بدلن باپتھ ووٚنمُت واریاہہِ لٹہِ عبادت پتہٕ۔ مےٚ چھُنہٕ محسوٗس سپدان بہٕ چھَس بدلیمٕژ۔ واریاہہِ لٹہِ چھُ میون حال بدتر آسان، مگر بہٕ چھَس زانان خۄدا ہیٚکہِ یہِ کٔرِتھ، یوٚدوَے بہٕ تِمن کرنہٕ دِمہٕ۔ تہٕ کیلی کیٛاہ پزِ کرُن تاکہِ تٔمِس باسہِ امتحان آسان؟ یہِ بوٗزِتھ چھُ مےٚ اکھ وعدٕ یاد یِوان اکہِ مُقدس کِتابہِ منٛز، ییٚمہِ ؤری وادٕ برٛونٛہہ مےٚ پٔزۍ پٲٹھۍ مدد کریو، ییٚلہِ بہٕ یہِ فِکرِ تارنٕچ کوٗشِش ٲسٕس کران زِ یوٚدوَے بہٕ تِژھ یژھان چھَس کرُن، یہِ صحیح چھُ، مگر توتہِ چھَس نہٕ بہٕ تہِ ہٮ۪کان کٔرِتھ، یہِ صحیح چھُ۔ تہٕ بہٕ چھَس واریاہ کوٗشِش کران سُہ کرٕنۍ، تیٚلہِ کیٛازِ چھُنہٕ خۄدا میون مدد کران؟ تہٕ پطرس 5:10 ییٚمہِ وعدٕ مُطٲبِق، وۄنۍ خۄداے، یُس ساروی کرمن ہُنٛد داتہٕ چھُ، چٲنۍ ہنا ٹھہرِتھ دۄکھ تُلنہٕ پتہٕ بناوِ ژےٚ سیوٚد، مضبوٗط تہٕ طاقتور۔ وۄنۍ چھَس بہٕ مانان، اَسہِ چھُنہٕ واریاہ وق یہِ ہیٚچھناونہٕ باپتھ، مگر مےٚ چھُ اَمہِ سۭتۍ یہِ فِکرِ تران زِ یہِ واریاہہِ لٹہِ ییٚلہِ بہٕ پننہِ غلطی چھَس مانان، خۄدا چھُنہٕ مےٚ تَمہِ ساتہٕ آزاد کران۔ واریاہہِ لٹہِ چھُ مےٚ تَمہِ باپتھ مُصیٖبت تہِ پٮ۪وان تُلُن، یہِ مےٚ کوٚرمُت چھُ آسان، تاکہِ اَسہِ ترِ فِکرِ زِ یہِ چھِ تِژھ کتھ، یۄس خۄدایَس ناپسند چھِ۔ بہٕ چھَس بس یُتُے زانان زِ یوٚدوَے کانٛہہ یژھِ تہِ کرُن، یہِ صحیح چھُ، یوٚدوَے تِم پرُن جٲری تھاون تہٕ تتھ مُتعلق مدد منٛگن، پتہٕ گژھن تِم تس نِش آزاد۔ خۄدا بوزِ تُہُنٛد، تۄہہِ کرِ آزاد۔ بایبل مُطٲبِق سُہ اَسہِ پٮ۪ٹھ کرمس پٮ۪ٹھ کرم برساوان۔ امیُک مطلب چھُ رژھ رژھ کٔرِتھ، تہٕ پتہٕ چھِ أسۍ اچانک پتھ کُن پھِرِتھ وٕچھان تہٕ ونان، "آہ خۄدایا، خۄدایَن بدلونس بہٕ، بہٕ چھُس نہٕ تیُتھ۔" تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وٹہٕ فاقہٕ ہتٮ۪ن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔